اکھ واقعہ وَنہٕ بہٕ ٲتھۍ منٛز. اَسہِ چھِ ڈاکٹر عبدُل حی صٲب اَکھ بُزرگ گُزنا ؤلی خُدا حضرت تھانوی رحمتہ اللہ علیہ سُنٛد اوس سُہ خلیٖف مُریٖد اور مُفتی تقی عثمانی صاحب مُدثِلو یوٗت بوٚڑ عٲلِم تَسُنٛد مُرشِد اوس پیٖر اوس. یِہُنٛد واقعہ چھُ أکِس جایہِ أکِس کِتابہِ منٛز آمُت کہِ یِم گٔے أکِس جایہِ أکِس مُریٖدَس دعوتَس, مُریٖدَن کٔر دعوت, یِمو کھیوٚو بَتہٕ اور یُتھُے بَتہٕ وغیرہ کھیوٚوُکھ بہرحال اِنتِظام اوس زَبردست تہٕ یِمو کوٚر میٲنِس خانٛدارَس دوٚپنَس ماشاء اللہ بَتہٕ اوسُس زَبردَس روٚنمُت, چٲنۍ خانٛدارَن چھِ بَڑٕ مُہذب بَڑٕ عیٖس بَڑٕ چھِ لذیٖز اَصٕل خانہٕ اوس روٚنمُت. دَپان أمۍ سٕنٛز خانٛدارِ ٲس پَردٕ پٔتۍ کِنۍ بوزان, أمۍ کٔرنَس سلام دوٚپنَس بَتہٕ اوسُس ٹھیٖک, دوٚپمَس آ بہٕ اوسُس یی وَنان چٲنِس خانٛدارَس ژےٚ چھِ خانٛدارِنۍ بَڑٕ سٔلیٖق منٛد. یہِ لٔج اورٕ وَدنہِ, ہیٚتھ دوٚپنَس وَدان کیٛاہ چھُ, ہیٚتھ دوٚپنَس بہٕ حظ چھُس دۄہَے یُتھُے بیٚون رَنان ژَتجی وٕہٕرۍ وٲتۍ مےٚ أمِس سۭتۍ زِندگی بَسَر کَران, زَہَن حظ چھِنہٕ مےٚ ووٚنمُت ژےٚ چھُکھ ژےٚ چھِ تَگان رَنُن, تُہۍ شُکریہ کٔرِتھ توتہِ دادا مےٚ حظ یی ہے بَکوَچہِ ہَنان مےٚ حظ گژھِ ہے خوشی. غرض